Mesmo o trio,
بیاکھ چیز بہ چھس کران یتہ سٹوڈنٹ گزاری یتھ چھ تی سیمسٹر قسم گڈ گژھ یس اس ماس پروموشن فورتھ سیمسٹر چھ ایگزام لگان ہر تم سی گژھ ماس پروموشن یس ایگزام دی بیگ پیپر کے اصل یس سیمسٹر قسم چھ چھ لان پریشر بہ چھس ونان یم یت چھ یم چھ اور کھسان بڑ جوان بلا یور وسن اوت گزری کس حال Thank you.